معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، عزیز ساتھیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات، بے حد تسبیحات چھُ تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ۔ اور ییٚمہِ رب العالمینن سانہِ خٲطرٕ یہِ کائنات بنٲو أکِس انسان سٕنٛدِ خٲطرٕ، اور تمہِ پتہٕ بخشنس شعور، ییٚمہِ شعور سۭتۍ انسان اتھ کائناتس اندر غور و تفکر چھُ کران۔ اور بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقای امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، اللہ تعالیٰ ہس کُن چھُ بیٚیہِ اکہِ پھِرِ حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ ییٚتٮ۪ن جمع کٔرۍ بحیثیت مسلمان۔ گۄڈٕنیُک احسان چھُ رۄب سُنٛد کہِ أسۍ بنٲیِن انسان، اور دوٚیِم احسان، انسانو منٛز بنٲیِن أسۍ پتہٕ مسلمان۔ اکھ گوٚو انسان، انسان چھُ تمام مخلوقاتو منٛز شرف وول مخلوق، یعنی ییٚمِس ناو چھُ اشرف المخلوقات۔ تمام مخلوقاتن پٮ۪ٹھ ییٚمِس برتری چھِ حٲصِل، سُہ چھُ حضرت انسان۔ اور امہِ پتن چھُ رۄب سُنٛد کرم تہٕ احسان یہِ کہِ أسۍ بنٲے اللہ تعالیٰ ہن مسلمان، اور تمہِ پتہٕ چھُ ترٛیٚیِم احسان یہِ کہِ أسۍ بنٲیِن مسلمان، مگر بنٲیِن امت جناب محمد رسول اللہ۔ تِکیٛازِ مسلمان ییٚلہِ وٕچھو أسۍ، آدم سے لے کر سیدنا عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام تک، یِمو تہِ مون خدا اور قیامت کِس دۄہس پٮ۪ٹھ اوٚنُکھ ایمان، تہٕ یِمو وقتہٕ وقتہٕ یِم انبیاء کرام آے، تِمن پٮ۪ٹھ اوٚنُکھ ایمان تہٕ تِم بنے مسلمان۔ ٹھیٖک چھا؟ تِم بنے مسلمان۔ مگر چونکہ أسۍ تہِ چھِ مسلمان، اکھ چھُ اَسہِ رۄب سٕنٛدِس کُن آسنس پٮ۪ٹھ یقین، پست یقین۔ دوٚیِم کہِ یِم تہِ رۄبن آسمٲنی کتاب نٲزِل کرِ باقی انبیاء کرامن پٮ۪ٹھ، تِمن پٮ۪ٹھ چھُ اَسہِ یقین۔ ٹھیٖک چھا؟ تِمن پٮ۪ٹھ چھُ اَسہِ ایمان کہِ تِم آسہٕ برحق، تِم آسہٕ پزٕ، تِم تہِ آسہٕ رۄب سُنٛد کلام۔ اور امہِ پتہٕ یِم تہِ انبیاء کرام رۄبن سوٗزۍ وُنیُک تا آدم سے لے کر تا محمد صلی اللہ علیہ وسلم تک، یِم تہِ انبیاء کرام رۄبن سوٗزۍ، تِم تہِ ٲسۍ برحق، تِم تہِ ٲسۍ برحق۔ اتھ کتھِ پٮ۪ٹھ چھُ اَسہِ ایمان۔ اور امہِ پتہٕ یُس تہِ کانٛہہ خٲر انسانس واتہِ، یُس تہِ کانٛہہ شر انسانس واتہِ، من اللہ تعالیٰ، یہِ چھُ آسان رۄب سٕنٛدِ طرفہٕ۔ اتھ پٮ۪ٹھ گژھِ یقین۔ اتھ چھِ ونان صفت ایمانی مفصل، ایمانی مجمل۔ یُس بہٕ تمچی، مطلب، ترجمہٕ تۄہہِ برونٛہہ کَنہِ۔ آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالی والبعث بعد الموت۔ اور بیٚیہِ چھُ اَسہِ یتھ کتھِ پٮ۪ٹھ تہِ یقین کہِ اَسہِ چھُ مرنہٕ پتہٕ بیٚیہِ۔ اکھ چھُ اَسہِ یِمن تمام یِمن ہٕنٛز مےٚ ذِکر کٔر، فرشتن پٮ۪ٹھ تہِ ایمان، کتابن پٮ۪ٹھ تہِ ایمان، انبیاہن پٮ۪ٹھ تہِ ایمان، قیامت کِس دۄہس پٮ۪ٹھ تہِ ایمان، اور خٲرس تہٕ شرس پٮ۪ٹھ تہِ ایمان، کہِ یہِ خٲر تہٕ شر چھُ آسان من اللہ تعالیٰ، یہِ چھُ آسان رۄب سٕنٛدِ طرفہٕ۔ والبعث بعد الموت، اور امہِ پتن چھُ اَسہِ مرنہٕ پتہٕ بیٚیہِ رۄبس برونٛہہ کنہِ کھڑا گژھُن۔ اور بیٚیہِ چھُ اللہ تعالیٰ سُنٛد کرم تہٕ احسان اَسہِ پٮ۪ٹھ یہِ کہِ أسۍ بنٲے رۄبن از امت جناب محمد رسول۔ تہٕ معزز سامعین، ییٚلہِ أسۍ لفظ مسلمان وٕچھو، مسلمان چھُ انسان بنان ییٚمۍ تِمن پانٛژن ارکانن تھپھ کٔر مضبوٗطی سان۔ تِمن پانٛژن تھمبن، پانٛژن ستوٗنن ییٚمۍ تھپھ کٔر۔ ہر حالس اندر اوٚنُن ایمان یِمن پانٛژن چیٖزن پٮ۪ٹھ۔ یہِ نہٕ کینٛہہ کہِ زبٲنۍ سۭتۍ یوت اوٚنُن، نہ، نہ، اتھ چھُ شرط کہِ اقرار باللسان و تصدیق بالقلب۔ دِلہٕ سۭتۍ چھُ اَسہِ پوٚز زانُن، برحق زانُن۔ اگر أسۍ ذرا بر تہِ، یِم اَسہِ پانٛژھ ستوٗن چھِ اسلامٕکۍ، یِم اَسہِ پانٛژھ ستوٗن چھِ اسلامٕکۍ، کیٛاہ کیٛاہ؟ کلمہٕ، نماز، روزٕ، زکوٰۃ تہٕ حج۔ یِم پانٛژھ ستوٗن، یعنی ییٚمۍ گۄڈٕنیتھ کلمہٕ پوٚر، لا الہ الا اللہ محمد رسول اللہ، اور یہِ گوٚو اسلامس اندر دٲخل۔ اور امہِ پتہٕ ییٚمۍ بیٚیہِ تہِ ژور چیٖز، اکھ گوٚو کلمہٕ، چونکہ یہِ ستوٗن ییٚمۍ کوٚر قٲیِم کوٚر تہٕ امہِ سۭتۍ ژاو یہِ اسلام کِس عمارتس منٛز۔ یہِ مٲنۍ تو، یہِ چھِ امہِ، یُس یہِ عمارت چھِ اسلامٕچ، امِچ کُنٛز چھِ گۄڈٕ کیٛاہ؟ لا الہ الا اللہ محمد۔ اگر نہٕ یہِ کُنٛز، ییٚمِس نہٕ یہِ کُنٛز آسہِ، ییٚمۍ نہٕ یہِ کُنٛز گۄڈٕ حٲصِل کٔرمٕژ آسہِ، ییٚمۍ نہٕ یہِ کلمہٕ پوٚرمُت آسہِ، اگر سُہ راتس دۄہس تہِ نٮ۪ماز پرِ، سۄ نٮ۪ماز لگہِ نہٕ تیُتھ کال، یوٗت کال نہٕ گۄڈٕ کُنٛز آسہِ۔ کُنٛز کیٛاہ چھِ؟ لا الہ الا اللہ۔ کُنٛز ییٚلہِ انسانن حٲصِل کٔر، امہِ پتہٕ ژاو کتھ منٛز؟ عمارت۔ امہِ پتہٕ چھِ ژور ستوٗن۔ اور ییٚمۍ وقتہٕ وقتہٕ برابر یِمن ژورن ستوٗنن تھپھ کٔر، مضبوٗطی سان تھپھ کٔر یِمن ژورن ستوٗنن، امہِ پتہٕ چھُ بنان یہِ مُسلمان۔ أمِس وَنو یہِ چھُ مُسلِم۔ ٹھیٖک چھا؟ یہِ چھُ مُسلِم۔ یِتھے پٲٹھۍ یُس مےٚ آز موضوع، بہٕ چھُس یژھان تُکنُے تُہۍ نیُن، یُس مےٚ آز موضوع چلاوُن چھُ، زکاتُک معاملہٕ یُس چھُ، ییٚمۍ نماز پٔر، مگر زکاتس کوٚرُن انکار۔ حتیٰ کہ ییٚمۍ نمازِ کوٚر انکار، امام شافعی علیہ رحمہ سُنٛد فرمان چھُ کہ یہِ کٔرِوُن سا قتل۔ یہِ چھُ کٲفِر۔ یہِ چھُ کٲفِر۔ یہِ چھُ کُفر۔ یہِ چھُ اسلام کہِ حدٕ منٛز، یہِ چھُ اسلام منٛز نٮ۪بر، خٲرج گژھِ اسلام۔ تِکیٛازِ اُہُنٛد فرمان چھُ یتھ حدیثس تحت کہ فرمو رسول اللہ صلی اللہ علیہ وسلم، "من ترک الصلاۃ فقد کفر۔" ییٚمۍ نماز ترٛٲو، ییٚمۍ ترک کٔر نماز، کُلیتن ترکٕے کٔر، کُنہِ وقت کوٚر، فقد کفر، سُہ بنیو کٲفِر۔ امام اعظم ابو حنیفہ فرماوان، نہ، أمِس دِیِو موقعہٕ۔ یہِ کٔرِوُن قتل، موقعہٕ دِیِوُس۔ یہِ کٔرِوُن قٲد۔ موقعہٕ دِیِوُس سُدھرنُک دِیِوُس۔ اور یُس زکاتس کرِ انکار۔ اور اتھ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ ہُنٛد طریٖقہٕ مبارک، اِہِنٛد عمل مبارک، کہ تِمن سۭتۍ آو قتال کرنہٕ، جہاد کرنہٕ، جنگ کرنہٕ تِمن سۭتۍ۔ کمن سۭتۍ؟ یِمو جہاد، یِمو یتھ زکاتس کوٚر۔ تِکیٛازِ یُس یہِ نماز چھِ، یہِ چھُ حقوق اللہ۔ نماز چھِ حقوق اللہ۔ یُس زکاتُک معاملہٕ چھُ، اکھ چھُ یہِ رۄب سُنٛد حُکُم، اکھ چھُ رۄب سُنٛد حُکُم، فرض اَسہِ پٮ۪ٹھ عٲیِد کرُن۔ دوٚیِم کہِ یہِ چھُ حقوق العبادن منٛز۔ تِکیٛازِ اَمہِ سۭتۍ ییٚلہِ اکھ مُسلمان زکات چھُ بنٛد کران، زکات دِنۍ چھُ بنٛد کران، اَمہِ سۭتۍ کُہُنٛد حق چھُ یہِ کھٮ۪وان؟ اَتھ منٛز چھُ حصہٕ تھوٚومُت۔ أکِس غریٖب سُنٛد، مسکیٖن سُنٛد، یتیٖم سُنٛد حصہٕ چھُ أمِس مالدارس نِش۔ یہِ بہٕ تمہیٖدی کینٛہہ کلمات تۄہہِ ونان کہِ زکاتس اہمیت کیٛاہ چھِ گۄڈٕ۔ زکاتس بوٗز تۄہہِ سُہ پٔتِم سُہ روحٲنی فوائد کیٛاہ چھِ۔ اور آز وٕچھو انشاءاللہ أسۍ کہِ ظٲہری فوائد کیٛاہ چھِ اتھ زکاتس۔ اور امہِ سۭتۍ کمہِ بڑِ جُرمہٕ نِش بچہِ یہِ زکات دِنہٕ وول۔ امہِ سۭتۍ کُس بہاری کائناتس اندر ییٚلہِ سٲری مُسلمان زکات دِنہٕ خٲطرٕ کھڑا گژھن، زکات کڑن وٲلۍ بنن۔ ییٚمہِ ساتہٕ اسلٲمی بیت المال قٲیِم گژھن جایہِ جایہِ، امہِ سۭتۍ کُس بہار یی معاشرس اندر، امہِ سۭتۍ کۭژاہ بُرٲیی گژھن مُلہٕ منٛجہِ ختم۔ یِم بُرٲیی وٕنکیٚن سٲنِس معاشرس اندر چھِ عام گٔمژٕ، تِم بُرٲیی گژھن مُلہٕ منٛجہِ ختم۔ اکھ، مطلب، اگر زکات، اور مُسلمان چھُ پننہِ جایہِ سمجھان یُتُے یوت، بس نماز پٔر، مسجد ژاس، مےٚ پٔر نماز، یہِ چھُ مسلمان۔ پتہٕ أمِس مسجد نٮ۪بر أمۍ سٕنٛدۍ حقوٗق کِتھۍ کیٛاہ آسن، اتھ کُن چھَنہٕ اَسہِ فِکر اور نہ چھِ أسۍ یہِ کمپلسری سمجھان۔ اور بہٕ چھُس دعویٰ سان تۄہہِ یہِ کتھ ونان، یۄس نماز چھِ، خٲلی، خٲلی، خٲلی نمازِ ہٕنٛدِس بلبوٗتس پٮ۪ٹھ دپہِ کانٛہہ بہٕ گژھٕ جنتس، یہِ چھَس غلط فہمی۔ خٲلی نمازِ ہٕنٛدِس بلبوٗتس پٮ۪ٹھ۔ یوٚت کال نہٕ اکھ آسہِ نماز گُزار تہِ پرفیکٹ، بیٚیہِ یوٚت کال نہٕ باقٕے یِم حقوٗق أمِس مُسلمانس پٮ۪ٹھ عٲیِد چھِ سپدان، یوٚت کال نہٕ تِمن منٛز تہِ اِنسان مُکمل آسہِ، تیوٚت کال ہیٚکہِ نہٕ جنتس أژِتھ۔ خٲلی نماز پرنہٕ سۭتۍ ہیٚکہِ نہٕ جنتس أژِتھ۔ تھٲیِو میٲنۍ کتھ تُہۍ نوٹ کٔرِتھ۔ تِکیٛازِ اگر نہٕ زکوٰۃ دیُن کمپلسری آسہِ ہا، تیٚلہِ کرِ ہا نہٕ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ تِمن سۭتۍ جہاد، زکوٰۃ نہ دِنہٕ والٮ۪ن سۭتۍ جہاد۔ بلکہ پریفرنس آیہِ دِنہٕ خلافتس اندر، زکوٰۃس آیہِ پریفرنس دِنہٕ۔ باضٲبطہٕ آو اکھ ٹیٖم اکھ تشکیٖل دِنہٕ، اکھ جماعت اکھ تشکیٖل دِنہٕ، یِمن یہِ ذِمہٕ دٲری ٲس، تِم ٲسۍ گژھان مالدارن نِش، تِمن ٲسۍ وَنان، "تۄہہِ سا وٲژوٕ ییٖژاہ زکوٰۃ، یہِ زکوٰۃ کٔرِو ادا۔" باضٲبطہٕ نظام اکھ آو بناونہٕ۔ مٲنۍ تو یِتھ پٲٹھۍ وٕنکٮ۪ن ہر کانٛہہ مُلک انٹرنیشنل لیولہِ پٮ۪ٹھ، ہر کانٛہہ چھُ دَپان کہِ أسۍ کَرو غریٖبی ختم۔ اور تِم چھِنہٕ تَتھ منٛز کامیاب وُنہِ گژھان، تِم چھِنہٕ تَتھ منٛز کامیاب گژھان وُنہِ کِہیٖنۍ۔ مگر یُس نظام ہٮ۪تھ آو جناب محمد رسول اللہ، وُنہِ ٲس کٔژ تام ؤری گٔمٕتۍ، ییٚلہِ سیدنا فاروق اعظم سُنٛد دورِ مبارک آو۔ سیدنا فاروق اعظم سُنٛد دورِ مبارک ییٚلہِ آو، اَمہِ ساتہٕ ٲسۍ زکوٰۃ دِنہٕ وٲلۍ ییٖتیٛاہ کہِ رٹن وول اوس نہٕ کٕہٕنۍ۔ ییٖتیٛاہ ٲسۍ أمیٖر بنیمٕتۍ، غریٖبٕے اوس نہٕ کٕہٕنۍ۔ مطلب، یوٗتاہ اوس یِمنٕے کمن کینٛژن ؤرین منٛز اوس یُتھ نظام، یہِ نظام اوس یُتھ کامیاب گوٚمُت، یہِ سکیٖم، یہِ نظام اوس یُتھ کامیاب گوٚمُت، یُس نظام دیُت رسول اللہ صلی اللہ علیہ وسلمو کہِ یِمنٕے کمن کینٛژن ؤرین منٛز اوس زکوٰۃ رٹن وول، زکوٰۃ رٹنہٕ خٲطرٕ۔ ادٕ آسہِ ہا پتہٕ سٲنۍ پٲٹھۍ وتہِ وتہِ بیٚچھان آسان نا وتہِ وتہِ مُسلمان۔ بنان چھا کُنہِ اَندٕ پھیرُن گژھُن؟ یپٲرۍ گژھو، تپٲرۍ چھِ بیٚچھان۔ وجہ کیٛاہ؟ یِمن چھُ خطر۔ یا یِتھ پٲٹھۍ مےٚ پٔتمہِ لٹہِ تۄہہِ عرض کوٚر کہِ أسۍ وٲتۍ، أسۍ چھِ وٕنکٮ۪ن یہِ دپان، نسا أکِس ژوٗرس گژھِ معقول سزا لگُن، اسلٲمی سزا لگُن۔ پٮ۪ٹھ ونان تِمے یِمو نہٕ زکوٰۃ وُنہِ دِژمٕژ آسہِ۔ نہ، گۄڈٕنٮ۪تھ چھُ ییٚمِس آسُن سونٛچُن کہِ یِمو نہٕ زکوٰۃ ادا کٔر، یِمو مالدارو نہٕ زکوٰۃ کٔر ادا، اور امہِ زکوٰۃ ادا نہ کرنہٕ سۭتۍ ہُمِس نِش ووت نہٕ پنُن حق، أکِس غریٖبس، مسکیٖنس نِش ووت نہٕ پنُن حق کِہیٖنۍ۔ یُس تکلیٖف ہو، یُس چوٗر چوٗر کوٚرمُت آسہِ، یُس عیال بٲری ییٚمِس نال وولمُت آسہِ، کٕہٕنۍ آمدنی آسہِ نہٕ، بٮ۪مارِ آسٮ۪س نال وولمُت، سُہ چھُ وقتس پٮ۪ٹھ مجبوٗر گژھان غلط قدم تُلنہٕ خٲطرٕ۔ تِکیٛازِ یہِ گژھِ ہا نہٕ مجبوٗر، ییٚلہِ باضٲبطہٕ سُہ نظام اَسہِ معاشرس منٛز آسہِ ہا۔ یِتھ پٲٹھۍ زکوٰۃ دِنہٕ وٲلۍ آسان، تِتھَے پٲٹھۍ آسہِ ہے اکھ کمیٹی آمٕژ تشکیٖل دِنہٕ، تِمن ٲس ذِمہٕ دٲری کہِ تِم گژھن گرٕ گرٕ، تِم پھیرن گلی گلی، کانٛہہ محتاج ما چھُ، کانٛہہ مسکیٖن ما چھُ، کانٛہہ لاچار ما چھُ، کانٛہہ پتھر پیومُت ما چھُ، کانٛہہ حقدار ما چھُ، ییٚمِس نِش حق چھُ، ہُتہِ حق وُنہِ ووتمُت چھُ کِہیٖنۍ۔ ییٚلہِ یِہُنٛد تلاش لگہِ ہا، ییٚلہِ یِم ژھانٛڈنہٕ یِہن، گوٚو غریٖب روزِ ہا نہٕ کائناتس اندر، غریٖب روزِ ہا نہٕ سٲنِس معاشرس منٛز کِہیٖنۍ۔ گوٚو گۄڈٕنٮ۪تھ گژھن سٲنِس معاشرس اندر بیت المال گژھُن قٲیِم، اسلٲمی بیت المال۔ اور مُسلمانن منٛز گژھِ شعوٗر گژھُن بیدار، یہِ شعوٗر گژھِ مُسلمانن منٛز بیدار گژھُن کہِ ہر کانٛہہ گژھِ پننہِ جایہِ دَپُن، نہ، بہٕ دِمہٕ پننِس مالس نظر کہِ مےٚ کۭژاہ زکوٰۃ چھِ واتان۔ یہِ گوٚو زکوٰۃ منٛز گژھِ نہٕ وننہٕ یُن کینٛہہ، بلکہِ یہِ چھُ مُسلمان گۄڈٕ۔ یہِ چھُ پننِس دعویٰ دِوان، بہٕ چھُس ہُتہٕ یہِ پنُن پان بڑٮ۪ن بڑٮ۪ن جماعتن سۭتۍ منسوٗب کران۔ مگر ییٚمہِ ساتہٕ یہِ عملی ہُنٛد مٲدان چھُ واتان، اتٮ۪ن چھِ زیٖرو۔ اتہِ چھِنہٕ أسۍ مُکمل کینٛہہ۔ اتٮ۪ن چھِ أسۍ ہیل تہٕ واہن ونان۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، حضرت سیدنا معاذ بن جبل رضی اللہ تعالیٰ عنہ سوٗز رسول اللہ صلی اللہ علیہ وسلم یمن کِنۍ سوٗز دعوت دین۔ یمنس اندر سوٗز دعوت دین۔ فرماوان، نبی رحمت صلی اللہ علیہ وسلم فرمو أمِس معاذ بن جبل رضی اللہ تعالیٰ عنہ، فرموس، اے معاذ بن جبل، ژٕ ییٚلہِ یمن واتکھ، تِمن ؤنۍ زِ گۄڈٕنیتھ دِزِ تِمن یہِ تعلیٖم کہِ کلمہ شہادتٕچ تعلیٖم دِزِ، لا الہ الا اللہ محمد رسول اللہ۔ اور امہِ پتہٕ فرمٲیزٮ۪کھ، تۄہہِ پٮ۪ٹھ چھِ پانٛژھ ٹایم نماز فرض۔ ترٛیٚیِم، تُہۍ دِیِو پننٮ۪ن مالن، پننِس مالس، پننِس دولتس دِیِو نظر۔ تۄہہِ پٮ۪ٹھ چھُ اکھ حصہٕ امہِ منٛز یُس فرض تۄہہِ پٮ۪ٹھ چھُ، 2.5% زکوٰۃ حساب، سُہ کٔرِو سا جل ادا۔ گوٚو یوٗتاہ ضروٗری رسول اللہ صلی اللہ علیہ وسلم چھُ تعلیٖم دِوان سیدنا معاذ بن جبل رضی اللہ عنہ، یوٗتاہ ضروٗری کلمہٕ پرُن تہٕ اسلامس منٛز دٲخل گژھُن چھُ۔ اور تمہِ پتہٕ یوٗتاہ ضروٗری نماز پرُن چھُ، تیٖژاہ ضروٗری چھُ پننِس مالس زکوٰۃ ادا کرُن۔ مےٚ ووٚن نا گۄڈٕ، اَسہِ چھُنہٕ کمپلسری سمجھمُت کِہیٖنۍ۔ أسۍ چھِ دَپان، بس مسجد گژھِ نفر اَژُن، یہِ گژھِ نماز، پانٛژھ نماز گژھِ پرُن، تہٕ أسۍ دَپو، یہِ چھُ مُسلمان۔ پتہٕ یۄس نیٚبرِم زندگی چھےٚ، نیٚبرِم زندگی، یہِ ٲسۍتن بیٚیہِ سُنٛد حق تہِ کھٮ۪وان، تہٕ تَتھ چھِنہٕ سَنان أسۍ۔ یہِ ٲسۍتن کٲنٛسہِ سیٚدِ سیوٚد کھَش کران، تَتھ چھِنہٕ سَنان أسۍ۔ أسۍ کَتھ چھِ مُسلمٲنی کران؟ أسۍ کٔمِس وَنو مُسلمان؟ اور ییٚمۍ پانٛژھ کیٛاہ، ییٚمۍ اکھ فرض پانٛژھ پرِ، بیٚیہِ پوٚرُن تہجد تہِ، اور مسلسل روٗد اَتھ پٮ۪ٹھ، نفلن چھُنہٕ کانٛہہ حد، روزن کنٹینیو روزدار ماہ رمضانس اور باقی نفلی روزٕ، یِمن عملن منٛز برونٛہہ۔ اور ییٚمۍ نہٕ زکوٰۃ کٔر ادا پننِس مالس، یہِ ہیٚکہِ نہٕ پننِس پانس ؤنِتھ، بہٕ چھُس مُسلمان۔ یہِ ہیٚکہِ نہٕ پنُن پان مُسلمانن منٛز گٔژھِتھ۔ اور امیُک کمہِ آیہِ چھُ تاکید کران رسول اللہ صلی اللہ علیہ وسلم؟ اور کمہِ آیہِ صحابن امیُک درس تہٕ امِچ تعلیٖم دِوان جناب محمد عربی صلی اللہ علیہ وسلم؟ فرمووُکھ، ییٚلہِ قیامت برپا سپدِ، ییٚلہِ قیامت سپدِ برپا، فرمان اللہ تعالیٰ فرمایہِ أمِس پننِس بندس، دَپٮ۪س، "اے میانہِ بندٕ، ژےٚ چھُے یاد، بہٕ آیوسے ژےٚ اَکہِ ساتہٕ، بہٕ اوسُس بٮ۪مار۔" رۄب فرمایہِ، "بہٕ اوسُس بٮ۪مار۔ بہٕ آیوسے ژےٚ اَکہِ ساتہٕ، بہٕ اوسُس حاجت مند۔ بہٕ آیوسے ژےٚ اَکہِ ساتہٕ، بہٕ اوسُس تریشہِ ہوٚت، بہٕ اوسُس بۄچھِ ہوٚت۔" یعنی مختلف تکلیفن ہٕنٛز کرِ رۄب ذِکر۔ یِمو تکلیفو نِش رۄب چھُ منزہ تہٕ پاک۔ رۄبس تریش لگیا، بۄچھِ لگیا، اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ کانٛہہ تکلیف واتیا۔ مگر رۄب فرمان، امہِ یی وۄنۍ رۄب أمِس پننِس بندس۔ اور یہِ بندٕ وۄنۍ سٲنۍ پٲٹھۍ دٔپِس، "حضرت، اے میانہِ رۄبہٕ، ژٕ وَن تہٕ ہن، ژٕ کر آکھ مےٚ، ژٕ منٛگکھ کیٛازِ مےٚ حاجت؟ ژٕ چھُکھ تمام جہانُک پالن ہار، ژٕ کِتھ پٲٹھۍ منٛگکھ مےٚ حاجت؟ ژٕ چھُکھ تمام زندگی تہٕ موت دِنہٕ وول، ژےٚ کِتھ پٲٹھۍ واتی تکلیف؟" فرما رۄب فرمایس، ییٚمہِ ساتہٕ أکِس بندس اوس تکلیف، بندس اوس تکلیف، اگر تٔمِس تہِ تَمہِ ساتہٕ بکار یی ہا نا، تٔمِس نِش لبہٕ ہا ژٕ، تٔمِس نِش لبہٕ ہا ژٕ۔ سبحان اللہ۔ ییٚمہِ ساتہٕ اکھ اوس نا العطش کران، تکلیفس منٛز اوس نا، غمن منٛز اوس نا، کُنہِ تہِ مُشکلس منٛز اوس نا، تٔمۍ کٔری نہٕ ژٕ سوال۔ قسم چھُم پننہِ عزتُک، قسم چھُم پننہِ ربوبیتُک۔ اگر تُہۍ تُہنٛدِس سوالس تَمہِ ساتہٕ لبیک کرہکھ، تُہنٛدِس آلوس لبیک کرہکھ، تٔمِس گژھِ ہا تُہنٛز حاجت روٲیی کرہکھ نا، تٔمِس نِش لبہٕ ہاکھ ژٕ مےٚ۔ یعنی زن کٔرِتھ ژٕ مے حاجت روا۔ سبحان اللہ۔ کمہِ آیہِ چھُ أمِس رۄب دِوان، کمہِ آیہِ چھُ درس دِوان محمد رسول اللہ؟ أکِس مُسلمانس کمہِ آیہِ چھُ درس؟ اسلام کمہِ آیہِ چھُ درس دِوان؟ کہِ ییٚمہِ ساتہٕ ژٕ أکِس غریٖبس چھُکھ نا مدد کران، ژٕ مہ دپ کہِ بہٕ چھُس وۄنۍ احسان کران۔ نہ، نہ، نہ۔ یہِ چھُنہٕ احسان۔ توے چھُ أکِس جایہِ رۄب فرماوان، "ولا تبطلوا صدقاتكم بالمن والأذى۔" فرموو، پنٕنۍ صدقات، پنٕنۍ خیرات مہٕ کٔرِو ضایع مِنت تہٕ پامہٕ دِنہٕ سۭتۍ۔ یعنی اگر تُہۍ کٲنٛسہِ کُنہِ ساتہٕ کانٛہہ مدد کٔرِو، صدقہٕ دِیِو نا، یا اگر نفلی طور صدقہٕ تُہۍ دِیِو، نفلی طور مدد کٔرِو یا فرضی، دۄشوٕنی صوٗرتن منٛز۔ یہِ پنُن صدقہٕ خیرات مہٕ کٔرِو ضایع، بالمن والأذى، مِنت تھاونہٕ سۭتۍ تہٕ ایذا۔ یہِ ضایع، اگر ژےٚ مِنت ٲمٕژ تھٲومٕژ، کہِ بہٕ چھُس أمِس مِنت تھاوان، بہٕ چھُس أمِس صدقہٕ یہِ دِوان۔ یا ییٚلہِ وۄنۍ دیُتتھس، پتہٕ دِژتھس پامہٕ۔ وقت گوٚو، کٲنٛسہِ چھُ زکوٰۃ رٔٹمٕژ، کٲنٛسہِ چھُ صدقہٕ روٚٹمُت، مطلب، أمِس چھِ یِژھٕے پرابلم گٔیَس، أمۍ روٚٹ یہِ صدقہٕ۔ مگر یہِ أزکہِ ناوُک مُسلمان یہِ دِنہٕ وول، أمِس چھُنہٕ یہِ ژلان یہِ وُنہِ۔ مطلب، یُس أمۍ رۄپیہِ 1000 یا رۄپیَس 200 یا رۄپیَس 300 کٔڑمٕتۍ چھِنہ یہِ، یا رۄپیَس 5000 کٔڑمٕتۍ چھِنہ، أمِس کوٗتاہ زکوٰۃ ووتمُت آسہِ؟ أمِس چھُ وُنہِ تہِ آسان ژیٹان، یہِ چھُ دَپان، نہ، مےٚ دیُتا یِم پونٛسہٕ أمِس۔ یہِ چھُ پتہٕ یہِ پام أہنٛدٮ۪ن بچن دِوان۔ یا تُہۍ ہا گٔیوٕ تِمے۔ تُہنٛدۍ مٲلۍ رٔٹۍ، یِم واقعہ چھِ گٔمٕتۍ چھا؟ ژٕ ہا گوٚکھ سُے۔ چٲنۍ مٲلۍ چھِ رٔٹمٕژ زکوٰۃ۔ یی فرماوان رۄبِ کائنات، فرماوان، اگر ژےٚ یہِ قصہٕ تھوٚوُتھ نا، اگر ژےٚ یہِ تھوٚوُتھ نا ذہنس منٛز، سورُے ضایع۔ بیٚیہِ مہٕ کر ژٕ ضایع پنُن صدقہٕ خیرات بالمن والاذى۔ مِنت تھاونہٕ سۭتۍ تہٕ ایذا دِنہٕ سۭتۍ، پامہٕ دِنہٕ سۭتۍ۔ اگر ژےٚ یہِ چیٖز تھوٚوُتھ، دپ ژٕ، ژےٚ چھُے نہٕ زکوٰۃ گۄڈٕ ادا گٔمٕژ۔ تِکیٛازِ ییٚمہِ ساتہٕ یِم اصوٗل پران چھِنہ کہِ زکوٰۃ کَمہِ سۭتۍ چھِ ادا گژھان، کمن صوٗرتن منٛز گژھِ زکوٰۃ ادا۔ اللہ کی قسم، اڑٮ۪ن چھَنہٕ دِتھ تہِ گژھان زکوٰۃ ادا۔ تھٲیزیو یاد۔ ییٚلہِ پران چھُ اصوٗل، اصوٗلن منٛز گژھان چھِ کہِ زکوٰۃ کمن صوٗرتن منٛز چھِ ادا گژھان۔ ادا چھُنہٕ ییٚمہِ سۭتۍ گژھان کہِ مےٚ کوتاہ زکوٰۃ ؤژھ مالس، مےٚ دِژ یہِ۔ نہ، وُنہِ چھِ اتھ کیٛاہ تام چیٖز پرُن۔ وُنہِ گٔے نہٕ یہِ ادا۔ پر کیٛاہ چھُ؟ تِمن اصوٗلن منٛز چھُ یہِ اصوٗل تہِ۔ ییٚمہِ ساتہٕ ژٕ یہِ زکوٰۃ ادا کرکھ نا، یتھ ادارس دِکھ یا ییٚمِس نفرس دِکھ، أکِس فردس یا کُنہِ ادارس دِکھ ژٕ یہِ زکوٰۃ۔ یوٚت کال نہٕ ژٕ سُہ ادارٕ تہٕ سُہ نفر اَمہِ زکاتُک مٲلِک مانکھ۔ مثلاً، ژےٚ دِتُتھ یِم رۄپیَس 2000 رۄپیَس، یِم ییٖژاہ ژےٚ زکات، مطلب، کٔڑٕتھ۔ ییٚمِس یہِ دِکھ نا، ژٕ گژھان یہِ مٲلِک زانُن۔ نہ سا، مےٚ چھُنہٕ وۄنۍ اَتھ سۭتۍ۔ یہِ دِژمَے مےٚ ژےٚ، مےٚ چھُنہٕ اَتھ سۭتۍ کٕہٕنۍ تہِ بار۔ قسم بہ خدا، اگر یہِ وٕچھو نا، کۭتیاہ چھِ مےٚ تِم تہِ وٕچھمٕتۍ، ناو ہٮ۪نَس ما چھِ ضروٗرت آسان، تیٖتیاہ چھِ مےٚ وٕچھمٕتۍ تِم تہِ، یِمو انفرٲدی طور زکات دِژ۔ تَوَے چھُنہ بہتر، بہتر چھُ تَوَے یہِ کہِ یُس بہٕ ہر ساتہٕ تۄہہِ یہِ کَتھ وَنان چھُس، ییٚمہِ ساتہٕ یہِ زکات کَرُن ادا، گۄڈٕ گژھِ زکات خٲطرٕ آسُن بیت المال۔ انفرٲدی طور گژھِ زکات دِنۍ۔ مےٚ کُن چھُوا سٲری؟ انفرٲدی طور گژھِ زکات دِنۍ، مطلب مےٚ وٲتۍ رۄپیَس 2000 زکات، بہٕ گژھٕ نہٕ پننہِ لیولہِ پٮ۪ٹھ یہِ کٲنٛسہِ دیُن۔ یہِ گژھِ بیت المالس منٛز جمع گژھُن۔ کیٛازِ؟ کینٛہہ وٕچھ مےٚ تِم تہِ، بے شعوٗری، لا علمی۔ تِمو دِژ کٲنٛسہِ زکات۔ وٲژ تٔمِس پننہِ حسابہٕ زکات، تٔمِس باسیو کانٛہہ چھُ اَمیُک مُستحق۔ دِژ تٔمۍ۔ چلو ٹھیٖک چھُ، أمۍ دِژ وۄنۍ انفرٲدی طور، پرواے چھُنہٕ کِہیٖنۍ، أمۍ وٕچھ کہِ یہِ چھُ اَمیُک مُستحق۔ مگر چوٗنٛکہِ لا علمی چھِ ییٖژاہ، بے شعوٗری چھِ ییٖژاہ کہِ یہِ چھُ پتہٕ وُمرِ تٔمِس روزان غلام۔ أمِس چھُنہٕ وَنان تھدِ ییٚمِس یہِ کَتھ کَرِ۔ تُہۍ چھِوا یہِ اَتھ کَتھِ تصدیٖق کران کِنہٕ کِہیٖنۍ؟ ہے، ہُہ اگر کُنہِ ساتہٕ کینٛہہ کَتھ وَنہِ نا، پوٚز آسہِ وَنُن ییٚمِس، مطلب سُہ آسہِ ییٚمِس خلاف۔ یِم نہ یہِ مدد وقتی طور کوٚرمُت آسہِ، کِہیٖنۍ چھُنہٕ پَرواے۔ اگر وَنٮ۪س نا، نہ سا معاشرَس منٛز یِیَس نہٕ زِندٕ روزُن۔ یِم چیٖز چھِ آیہِ دِن گٔمٕتۍ، تِم چھِ گژھان۔ تَوَے چھُ بہتر کہِ گۄڈٕ گژھِ اَمہِ خٲطرٕ بیت المال قٲیِم۔ اور یِم اَمہِ بیت المالٕکۍ یِم امیٖن آسان، تِم تہِ گژھن آسٕنۍ علم زانن وٲلۍ۔ یا اگر نہٕ پانہٕ علم زانن وٲلۍ آسن، تِم گژھن آسٕنۍ، تِمن گژھِ وۄتھ بیٹھ آسٕنۍ تِمن سۭتۍ یِم کم از کم زکاتٕکۍ مسٲیِل زانان۔ یِم چھِ کینٛہہ بُنیٲدی کینٛہہ کتھٕ، یِمن کُن تھٲیزیو غور۔ تاکہِ تِمن نِش کرن تِم وقتی طور رہبری حٲصِل کہِ تِم کرن کمہِ حساب چھِ اسلام اَسہِ ونان، کِتھ پٲٹھۍ چھِ زکات رٹٕنۍ تہٕ کِتھ پٲٹھۍ چھِ زکات جمع کرٕنۍ تہٕ کِتھ پٲٹھۍ چھِ زکات خرٕچ کرٕنۍ۔ تَوَے چھُ انفرٲدی طور گژھِ نہٕ زکات دِنۍ، گۄڈٕ گژھِ بیت المال قٲیِم۔ لۄکٹُے یۄس نہٕ پننہِ گامہٕ لیولہِ پٮ۪ٹھ، بہتر گوٚو کہِ اگر علاقہٕ لیولہِ پٮ۪ٹھ گژھِ ہے، اَتٮ۪ن گژھِ ہے واریاہ بوٚڑ بار رقم تہِ جمع۔ تہٕ کم از کم اگر نہٕ علاقہٕ لیولہِ پٮ۪ٹھ گژھِ، تیٚلہِ تہِ گژھِ کم از کم پننہِ گامہٕ لیولہِ پٮ۪ٹھ۔ نمبر 2 چھُ یہِ کہِ یِتھ پٲٹھۍ مےٚ پٔتمِس خطبس اندر تہِ ذِکر کٔر۔ یِتھ پٲٹھۍ سۄنس چھُ زکات، چاندِ چھُ زکات، یِتھے پٲٹھۍ چھُ مالِ تجارت۔ یُس مال تجارت خٲطرٕ آسہِ۔ مثلاً، اگر أسۍ پننہِ لاگنہٕ خٲطرٕ پلو آسن، روزنہٕ خٲطرٕ مکان آسہِ، پننہِ سوارِ خٲطرٕ گٲڑۍ آسہِ، یِمن چیٖزن چھنہٕ زکات۔ یُس پلو پننہِ لاگنہٕ خٲطرٕ آسہِ، یُس مکان پننہِ روزنہٕ خٲطرٕ آسہِ، یۄس گٲڑۍ پننہِ سوارِ خٲطرٕ آسہِ، یِمن چیٖزن چھُنہٕ زکات۔ زکات کتھ چھُ؟ زکات چھُ گاڑِ تہِ، مگر تتھ گاڑِ یۄس بطورِ بزنس آسہِ۔ ٹھیٖک چھا؟ یۄس بطورِ بزنس آسہِ، تتھ مکانس چھُ زکات یُس بطورِ کرایہ آسہِ، یہِ آسہِ نہٕ پننہِ کھۄتہٕ زٲیِد، پننہِ خرچہٕ کھۄتہٕ، چوٗنٛکہِ پننہِ خٲطرٕ چھُ مےٚ اکھ مکان کٲفی، اور بہٕ چھُس تیٚلہِ دِوان یہِ بیٛاکھ مکان کرایہِ پٮ۪ٹھ، مےٚ چھَنہٕ اَمِچ ضروٗرت۔ تۄہہِ چھُوا مےٚ کُن خیال؟ مےٚ چھَنہٕ اَمِچ ضروٗرت۔ گوٚو یہِ کَتھ منٛز یی؟ مالِ تجارتس منٛز، مالِ تجارتس منٛز۔ اتھ چھُ زکات۔ یِتھے پٲٹھۍ یِم پلو پننہِ لاگنہٕ خٲطرٕ چھِ، اتھ چھُنہٕ زکات۔ مگر یِم پلو مےٚ کٕننہٕ خٲطرٕ، یِم کینٛہہ سٲنۍ دوست چھِ، مطلب، پلون ہُنٛد کاربار چھِ کران، یہِ چھُ تجارت، اتھ چھُ زکات۔ اور اتھ چھُ زکات یِتھے پٲٹھۍ، یِتھ پٲٹھۍ پٔتمہِ لٹہِ عرض کوٚر، اتھ چھُنہٕ اَسہِ سۄنُک مقدار اَنُن کینٛہہ۔ اتھ چھُ علماءن اور بلکہ سیدنا امام اعظم ابو حنیفہ علیہ رحمہ ہٕنٛز راے چھِ یہِ، اتھ مٲنِو تُہۍ سۄنُک مقدار مٲنِو اتھ منٛز، اتھ أنِو تُہۍ چاندِ ہُنٛد مقدار۔ چاندِ 52.5 تولہٕ، امیُک مقدار۔ تِکیٛازِ چوٗنٛکہِ سۄنُک ریٹ چھُنہ واریاہ تھوٚد، سۄنٕچ ریٹ چھِ، اور ییٚمہِ ساتہٕ سۄنَس تۄہہِ زکات بَرٕنۍ آسہِ، تَتھ بٔرِو تُہۍ سۄنہٕ حِسابہٕ۔ ییٚمہِ ساتہٕ تِم 7.5 تولہٕ گژھن یا تَمہِ کھۄتہٕ زیادٕ گژھِ، تَمہِ پَتہٕ بٔرِو تُہۍ تَتھ زکات۔ اور چاندِ چھُ پَننُے مقدار، تَتھ ہیٚکو نہٕ سۄنُک مقدار أنِتھ، مگر سُہ مالِ تجارت چھُ، تَتھ کُس مقدار چھُ؟ چاندِ ہُنٛد۔ تِکیٛازِ چاندِ چھَنہٕ تیٖژاہ درٛوٚج، یہِ چھُ کم، یہِ چھُ سستہٕ کَمہِ کھۄتہٕ؟ سۄنہٕ۔ وۄنۍ پٔتمہِ شاید 41,000 پلس کینٛہہ چھُ گژھان یہِ۔ أمِس یوٗتاہ آسہِ تہٕ اَمہِ پتہٕ چھِ أمِس زکات پتہٕ فرض۔ اور یِتھے پٲٹھۍ، یِتھ پٲٹھۍ اَتھ چھِ زکات، یِتھے پٲٹھۍ چھِ اَسہِ زرعی پیداوار۔ یُس اَسہِ پیداوار چھُ نیران۔ چونکہ زکاتس پٮ۪ٹھ یِم احادیث چھِ مےٚ کٲتیاہ لٹہِ ؤنۍمٕتۍ تہِ، اَمیُک واقعہ تمام آثار احادیث چھِ مےٚ ؤنۍمٕتۍ۔ تہٕ توے کرٕ بہٕ کوٗشش یتھ کم تہٕ قلیل وقتس اندر کرٕ بہٕ یہِ گُزٲرِش کہِ کتھ کۭژاہ مقدار چھِ زکات واتان تہٕ کِتھ پٲٹھۍ چھِ زکات، تِکیازِ تُہُنٛد چھُ یہِ سوال دراصل آمُت پٔتمہِ لٹہِ، توے چھُ مےٚ یہِ اتھ پٮ۪ٹھ۔ یِتھے پٲٹھۍ چھُ اَسہِ زرعی پیداوار۔ یُس اَسہِ پیداوار، مطلب یہِ زٔمیٖن زِراعتس چھِ نیران، چھُنہ مطلب یہِ پیداوار، اَتھ چھِ بَرٕنۍ زکات۔ اور اَتھ آسہِ تۄہہِ واریاہ لَٹہِ ووٚنمُت تہِ اور بوٗزمُت تہِ آسہِ تۄہہِ مےٚ وَرٲے۔ یۄس زٔمیٖن قۄدرتی آبہٕ سۭتۍ آسہِ سٲراب گژھان، یتھ پٮ۪ٹھ نہٕ خرچہٕ آسہِ لگان، مطلب، آبس آسہِ پٮ۪وان ٹیکس برُن، مطلب، یُس اَسہِ آبیار چھُ، یا آسہِ کُنہِ زٔمیٖن خٲطرٕ ٹیوب ویل آمُت کھننہٕ، سُہ تہِ چھُ یِوان اَتھ منٛز۔ اگر نہٕ یِم چیٖز ٲسۍ، یہِ اوس کتھ آبس پٮ۪ٹھ گژھان سٲراب؟ قۄدرتی آبس پٮ۪ٹھ، یعنی روٗدس پٮ۪ٹھ یُس سٲراب گوٚمُت آسہِ، اتھ آسہِ نہٕ پٮ۪وان آبیار برُن۔ چھُنہ اکھ زٔمیٖن سُہ تہِ آسہِ، یُس یہِ ؤڈٕر زٔمیٖن آسہِ، خۄشٕک زٔمیٖن، اتھ چھُ برُن عُشُر۔ کیٛاہ چھُ برُن؟ عُشُر۔ عُشُر، یعنی یہِ گوٚو دٔہِم۔ دٔہِم۔ اور خیال تھٲیِو، اتھ چھُنہٕ خرچہٕ ژٹُن کینٛہہ۔ مثلاً، یُس تہِ أسۍ کُنہِ تہِ تجارتس برو، یُس أسۍ بطورِ بزنس آسہِ، اتھ چھِ أسۍ بران زکات 2.5% حساب۔ مگر چونکہ گۄڈٕ چھُ اتھ خرچہٕ اَسہِ، اتھ کوٗتاہ خرچہٕ آسہِ اَسہِ آمُت؟ ییٚلہِ أسۍ بزنسس کرو نا ؤری کِس ٲخرس پٮ۪ٹھ حساب، آے یوٗ آے جمع، چونکہ خرچہٕ آسہِ آلریڈی اتھ ژھُنمُت، اور امہِ منٛز اگر کینٛہہ قرض آسہِ نا وُنہِ، تہِ چھُ اَسہِ گۄڈٕ ادا۔ امہِ پتہٕ ییٚلہِ سُہ نصابس واتہِ، تیٚلہِ چھُ تتھ زکات دِنۍ۔ اور یُس وۄنۍ اَسہِ فصل چھُ، اتھ تہِ چھُ، اَسہِ چھُنہ خرچہٕ لوٚگمُت، زٔمیٖن وایُن یا دوا کرُن، کھاد، باقٕے یِم خرچات یِوان چھِ، تۄہہِ چھُو زٔمیٖن، تۄہہِ چھُو پتہ کم کم خرچہٕ یِوان چھِ۔ یِم خرچہٕ چھِنہ ژٹٕنۍ، یہِ آن سپاٹ نیرِ نہ، اَمیُک دٔہِم حصہٕ چھُ ادا، اتھ چھِ ونان عُشُر، دٔہِم۔ اور یُس وۄنۍ اکھ آسہِ قۄدرتی آب سۭتۍ گژھان سٲراب، بیٚیہِ آسہِ اَسہِ پٮ۪وان یہِ کۄلہٕ آب تہِ بَرُن۔ اور اتھ آسہِ پٮ۪وان اَسہِ اَمیُک ٹیکس بَرُن کوٚت؟ گورنمنٹ خزانس کُن آسہِ پٮ۪وان بَرُن، یَتھ بطور، یَتھ أسۍ آبیان چھِ وَنان۔ اتھ چھُ بَرُن نٮ۪صٕف۔ کیٛاہ چھُ بَرُن؟ نٮ۪صٕف۔ یعنی اتھ چھُ بَرُن وُہِم حصہٕ۔ پتہٕ ونان چھِ 20 بۄہرٮ۪ن اکھ۔ ہُتھ کیٛاہ گٔے؟ 10 بۄہرٮ۪ن۔ ہُتھ چھُ عُشُر، یتھ چھُ نٮ۪صف عُشُر۔ کیٛاہ اتھ چھُ اَسہِ خرچہٕ کُس پٮ۪وان؟ ییٚمہِ آبہٕ سۭتۍ پٮ۪وان چھُ اَسہِ سٲراب کرُن، اتھ چھُ ٹیکس اَسہِ پٮ۪وان کوکُن بَرُن؟ گورمنٹ۔ اور وۄنۍ چھُ سوال اَتٮ۪ن گژھان۔ وۄنۍ اگر سورُے اَسہِ بَریو گورمنٹ خزانس کُن، اَسہِ چھا بیٚیہِ تہِ یورٕ زکوٰۃ بَرٕنۍ اَمِچ؟ ٹھیٖک چھا؟ وۄنۍ اگر سورُے بَریو اَسہِ گورمنٹس کُن، اَسہِ چھا تیٚلہِ تہِ بَرُن بیت المال سُنٛد زکوٰۃ؟ بے شک۔ تِکیٛازِ اَتھ چھِ واریاہ مسٲیِل۔ نمبر 1، یُس گورمنٹس کُن أسۍ ٹیکس بَران چھِ، سُہ چھُ گورمنٹ کٮ۪ن سرکٲری باقٕے اموٗرن پٮ۪ٹھ خرچہٕ گژھان۔ سُہ چھُنہٕ تِمن مصارفن پٮ۪ٹھ، تِمن چیٖزن پٮ۪ٹھ خرچہٕ گژھان، یِم اَسہِ اسلامن ووٚنمُت چھُ، یِم اَسہِ مصارف زکوٰۃ۔ سُہ چھُنہٕ تِمن مصارفن پٮ۪ٹھ خرچ گژھان، سُہ چھُ باقین اموٗرن پٮ۪ٹھ خرچ گژھان۔ تہٕ لہذا یُس اَسہِ گورمنٹ ٹیکس چھُ، سُہ چھُ اَسہِ بَرُن۔ تہٕ تَمہِ ورٲے چھُ اَسہِ تَوَے اسلامن تھوٚومُت اَتھ نٮ۪صف۔ اَتھ چھُ 20 بۄہرٮ۪ن، ہُتھ کیٛاہ چھُ؟ یَتھ چھُ 20 بۄہرٮ۪ن۔ ٹھیٖک چھا؟ اور مگر یُس وۄنۍ خیال تھٲیِو، یُس پیداوار وۄنۍ بطور بزنس، یُس أسۍ بطور بزنس، تتھ چھُ علماءن ہٕنٛز یِہوٚے راے کہِ تتھ گژھِ تِتھے پٲٹھۍ زکوٰۃ برنہٕ، یِتھ پٲٹھۍ أسۍ مالِ تجارتس زکوٰۃ بران، یُس اَسہِ بزنس خٲطرٕ کانٛہہ فصل بنوومُت آسہِ۔ یُس اَسہِ بطور بزنس آسہِ۔ ٹھیٖک چھا؟ أتھی مےٚ کُن خیال۔ یُس بزنس خٲطرٕ آسہِ نا، تتھ گژھِ تِتھے پٲٹھۍ زکوٰۃ برٕنۍ۔ یُس یہِ یتھ یہِ عُشُر یا نٮ۪صف عُشُر چھُ بران، اگر یِم، یہِ چھُ برُن ہر کُنہِ فصلس، یہِ چھُنہٕ ؤریس منٛز اکہِ لٹہِ۔ تُہۍ چھِوا مےٚ کُن خیال؟ یہِ چھُ ہر کُنہِ فصلس برُن۔ چاہے اگر أسۍ ؤریس منٛز زٔمیٖنس آسو نا زٕ فصل تہِ کڑان، دۄنوٕنی فصلن چھُ وٕچھُن۔ أسۍ ییٚلہِ برو، أسۍ برو یُتھُے دانہِ اَسہِ واتہِ تہٕ أسۍ تھاوو مِنہٕ تھَد، أسۍ برو وٕچھو۔ صرف چھُنہٕ تَتھ یۄس بتہٕ پننہِ خٲطرٕ سبزی آسہِ، تَتھ چھُنہٕ وٕچھُن کینٛہہ۔ یُس پننِس خرچس خٲطرٕ آسہِ، یُس پننہِ خرچہٕ خٲطرٕ کٲفی آسہِ۔ ٹھیٖک چھا؟ مطلب، وٲر چھِ بناوان أسۍ، اَتھ منٛز چھُ اَسہِ سیُن آسان، اَتھ چھُ عُشُر، یہِ چھُ اَسہِ پننہِ خرچہٕ خٲطرٕ کٲفی، پننہِ سبزی خٲطرٕ۔ اور باقٕے یُس فصل أسۍ کَرو نا، اَتھ علماءن ہٕنٛز راے کہِ یُس یہِ چھُ، اَتھ چھَنہٕ عُشُر کینٛہہ۔ باقٕے یُس أسۍ کَرو، یُس اَسہِ فصل نیرِ، تَتھ چھُ سٲرسٕے عُشُر یا نٮ۪صف۔ یہِ چھُ زٔمیٖنَس پٮ۪ٹھ دارمدار، کُس زٔمیٖن آسہِ۔ یِتھَے پٲٹھۍ، یِم اَسہِ مویشی چھِ، جانور چھِ، ٹایم ووت۔ بس خٲلی یِمے 5 منٹ لگن مےٚ۔ مویشین پٮ۪ٹھ۔ ییٚمہِ ساتہٕ 40، اگر 40 تیٖر یا 40 ژھاوٕلۍ ٲسۍ بنان، 40 تام چھُنہٕ زکوٰۃ کینٛہہ۔ مےٚ کُن تھٲیِو حظ خیال۔ 40 تام چھُنہٕ زکوٰۃ۔ تیٖر یا ژھاوٕلۍ بنان کۭتیاہ؟ 40، 40 تام چھُنہٕ۔ اگر 41 گٔے، اَمہِ پتہٕ چھُ زکوٰۃ۔ 40 تام چھُنہٕ۔ ییٚلہِ 40 ایبو گژھِ، 40 ہیوٚر، اگر 21 گژھِ، اَمہِ پتہٕ کیٛاہ چھُ؟ زکوٰۃ۔ یہِ چھُ اَمیُک نِصاب۔ زکوٰۃ کوٗتاہ چھُ؟ یوٚت کال 40 120 تام آسہِ، تیوٗت کال چھُ اَسہِ اکھ ژھاوُل یا اکھ تیوٗر زکوٰۃ۔ اکھ تیوٗر یا اکھ ژھاوُل۔ یِتھے پٲٹھۍ، ییٚمہِ ساتہٕ أسۍ 120 پٮ۪ٹھ 200 تام واتہِ، اَمہِ پتہٕ چھِ زٕ ژھاوٕلۍ یا زٕ تیٖر۔ یِتھے پٲٹھۍ چھِ أسۍ 300 تام، اَمہِ پتہٕ ترٛےٚ۔ ییٚلہِ 300 ایبو گژھِ، 400 تام گژھِ، اَمہِ پتہٕ چھِ أسۍ ہر 100 منٛز اکھ کڑُن۔ 300 تام چھِ أسۍ ترٛےٚ۔ ییٚلہِ 400 گژھن نا، 400 گژھن، 400 پتہٕ چھُ ہر 100 منٛز، ہر 100 منٛز اکھ۔ تۄہہِ توٚرا فِکرِ؟ اور یِتھے پٲٹھۍ یِم مصارف زکوٰۃ۔ وۄنۍ ییٚلہِ زکوٰۃ أسۍ کٔڑ، وۄنۍ ییٚلہِ زکوٰۃ أسۍ جمع کٔر، اور یِم اَمِکۍ گۄڈٕنیتھ یِم بیت المالٕکۍ امیٖن آسن، نہ امیٖن، مےٚ ووٚن اوٚتامَتھ کٔر مےٚ عرض، یِم تہِ گژھن علمہٕ وٲلۍ آسٕنۍ۔ یِمن منٛز گژھِ خوفِ خۄدا، یِمن منٛز خوفِ خۄدا آسُن، یِم گژھن خلق ملق کرنہِ۔ یِتھ پٲٹھۍ نہ پٔتمٮ۪ن ایامن منٛز ییٚلہِ وٕچھو أسۍ، اَسہِ اوس نہٕ پتہٕے کہِ أسۍ کتھ پٮ۪ٹھ کرو یہِ خرچہٕ۔ توے کیٛاہ اوس؟ ہاں، اَمیُک تھٲیزیو بیٛاکھ کتھ چھِ وَنٕنۍ۔ اگر کانٛہہ بچہِ لڑکہٕ تُہنٛدِ خٲطرٕ وَتھِ، أمِس چھُ چوٗنٛکہِ خاندارِنۍ چھِ أمِس بٮ۪مار، یا اگر پانہٕ تہِ وَتھِ، خاندارِنۍ چھِ بٮ۪مار، أمِس کٔرۍزیو بھرپوٗر مدد، ییٚمِس یہِ پننہِ جایہِ ہُہ باسہِ، أمِس کٔرۍزیو مدد۔ ؤتھِو۔ بس تُہۍ تھٲیِو باقٕے مےٚ کُن خیال۔ یۄس فرضی زکوٰۃ چھِ، فرضی زکوٰۃ، یہِ لگہِ صرف یِمنٕے مصارفن، یِم اَسہِ قرآنن مصارف۔ یتھ اَسہِ قرآنن دیُت حُکم کہِ یِم کٔمِس، یہِ زکوٰۃ کٔمِس کٔمِس لگہِ۔ اور یُس نفلی زکوٰۃ، مےٚ کُن تھٲیِو حظ خیال، اگر یتھ بستی منٛز تہِ کانٛہہ زکوٰۃ آسہِ جمع کران، مطلب، یِمو اگر بیت المال تۄہہِ کھولمُت آسہِ، ییٚمہِ ساتہٕ تُہۍ کٲنٛسہِ ہٕنٛز زکوٰۃ ٲسِو وصوٗل کران، تٔمِس گژھِ وَنُن کہِ یہِ چھا نفلی زکوٰۃ کِنہٕ فرضی زکوٰۃ۔ اَتھ گژھِ حساب تہِ الگ تھاوُن۔ یہِ چھُ تُہنٛدِ خٲطرٕ۔ اگر تۄہہِ بیت المال چھا تۄہہِ؟ چھا حظ بیت المال چھا؟ کِہیٖنۍ چھُنہٕ، ما چھُ۔ مگر أزکہِ پٮ۪ٹھ انشاءاللہ بیت المال کٔرِو تُہۍ قٲیِم۔ اگر پننہِ گامہٕ لیولہِ پٮ۪ٹھ کٔرِو تُہۍ قٲیِم، تہٕ بیت المال کٔرۍزیو قٲیِم۔ اور زکوٰۃ، بہٕ چھُس باقٕے دوستن تہِ گُزٲرِش کران، زکوٰۃ دِیِو اور بیت المالس منٛز کٔرِو جمع۔ اور تَمہِ پتہٕ کٔرۍزیو تِتھَے پٲٹھۍ خرٕچ، یِتھ پٲٹھۍ اَسہِ فرموو خۄدایَن تہٕ بیٚیہِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ تیٚلہِ گژھِ سٲنۍ زکوٰۃ قبوٗل، انشاءاللہ۔ اگر اَتھ گژھِ حساب تہِ الگٕے تھاوُن۔ اگر فرضی زکوٰۃ ٲس، سۄ گژھِ تِمنٕے مصارفن پٮ۪ٹھ خرٕچ، یِم اَسہِ قرآنن منٛز۔ اگر نفلی زکوٰۃ ٲس، سۄ ہیٚکہِ رفاہِ عامس پٮ۪ٹھ خرچہِ گٔژھِتھ۔ رفاہِ عامس پٮ۪ٹھ ہیٚکہِ خرچہِ، مثلاً، تتھ ہیٚکو مسافر خانہٕ تہِ۔ اگر نفلی، یاد تھٲیزیو، یہِ نہٕ نیٚبرٕ کنہِ پتہٕ ادلہِ بدل ؤنِو۔ مےٚ چھُ بار بار یتھ کتھِ پٮ۪ٹھ زور دیُتمُت، یُس أسۍ زکوٰۃ، صدقات، یُس فرضی طور أسۍ ادا کران ٲسۍ، سُہ ٲسۍ أسۍ لاگان کٔدلن، یا ٲسۍ لاگان کُنہِ جایہِ اوس بنٛڈ آسان دیُن، تتھ ٲسۍ لاگان، یا کُنہِ جایہِ اوس، مطلب، رفاہِ عام خٲطرٕ کانٛہہ کٲم، تتھ ٲسۍ کران۔ تِمن چیٖزن پٮ۪ٹھ چھُنہٕ اسلامس اندر چھُنہٕ بالکل سُہ تصور۔ اگر وۄنۍ نفلی صدقات، نفلی خیرات آسن، تتھ چھُ اجازت اگر سُہ رفاہِ عامس پٮ۪ٹھ خرچہِ۔ لہذا گژھِ یِم اَمِکۍ امانت دار آسن، یِمن نِش یہِ زکوٰۃ آسہِ جمع یِوان کرنہٕ، تِمن منٛز گژھِ علم آسُن۔ تِمن گژھِ پتہ آسُن کہِ سُہ کۄس زکوٰۃ کتھ پٮ۪ٹھ چھِ أسۍ خرٕچ، نتہٕ گژھِ خلق مطلب سٲرسٕے۔ تِمن دی وقتس پٮ۪ٹھ کانٛہہ مسجد خٲطرٕ نیاز، تِم ژھٕنن زکوٰۃ۔ یا ژھٕنان کُنہِ ساتہٕ زکوٰۃ آسہِ، سُہ ژھٕنان مسجد پونٛسن۔ ٹھیٖک چھا؟ ٹھیٖک چھا؟ ٹھیٖک چھا؟ اَمہِ خٲطرٕ گژھِ شعوٗر آسُن۔ یوٗتاہ یہِ دیُن چھُ ضروٗری، تیوٗتاہ چھُ اَمہِ پَتہٕ یہِ خرچاوُن تہِ، خرچہِ کَمہِ آیہِ چھُ کَرُن۔ اَتھ تہِ چھُ اصوٗل، اَتھ تہِ چھُ اصوٗل۔ یہِ چھُ نظام، یہِ چھُ نظامِ زکوٰۃ۔ اَتھ چھُ باضٲبطہٕ نظام اکھ دیُتمُت رسول اللہ صلی اللہ علیہ وسلم۔ قرآنن دیُتمُت اصوٗل۔ یہِ چھِ، مطلب، پننہِ جایہِ أسۍ ما چھِ زکوٰۃ دِوٲنی، اور نہ چھِ اَسہِ سۭتۍ کانٛہہ ٹچی۔ اَسہِ چھُ بالکل پنُن پنٕنۍ نِش یَلہٕ تُلُن۔ اَسہِ چھُنہٕ باسان یہِ وۄنۍ ما دیُت کٲنٛسہِ رۄپیہِ 100 دیُت۔ نہ، اَتھ چھُ باضٲبطہٕ حساب۔ اَتھ چھُ باضٲبطہٕ اسلام أمِس دِوان نظام۔ اَتھ نظامس تحت اگر ژےٚ چلووُتھ، تیٚلہِ چھُ یہِ صحیح بیت المال تہٕ صحیح زکوٰۃ۔ اگر نہٕ چلووُتھ، تیٚلہِ چھُ دیُن تہٕ نہ دیُن ہِشی کَتھ۔ مگر چوٗنٛکہِ ہُمِس چھُ نکھٕ وسان، مگر اَمہِ پتہٕ چھُ ذِمہٕ دٲری کٔمِس؟ یُس یہِ اَمیُک امانت دار أمۍ بنوومُت آسہِ۔ توے چھُ علماء کرام فرمان، اگر کُنہِ ادارس تہِ دِمو، ادارس تہِ لگہِ نہٕ یہِ کِہیٖنۍ۔ اگر اصوٗلن سمجھو، تیٚلہِ لگہِ، اگر تتھ منٛز یتیٖم غریٖب بچہِ پران، تتہِ تہِ گژھِ الگ حساب تھاوُن۔ تِمن ادارٕ کٮ۪ن منتظمن چھُ گُزٲرِش، یِمن نِش یہِ زکاتُک حساب چھُ، تِمن چھُ گُزٲرِش، اگر تِم کرن نہٕ ہُتھ باقٕے عطیاتن، باقٕے اخراجاتن اور یتھ زکاتس خلط منٛز، اتھ چھُ الگ حساب تتہِ تھاوُن۔ توے چھُ اَسہِ، أسۍ ہٮ۪کو نہٕ پننِس أکِس درسگاہس منٛز لٲگِتھ کینٛہہ۔ أسۍ کتھ بوٗزِو۔ پٔتمٮ۪ن ایامن منٛز تہِ درسگاہس لاگان، ہا؟ درسگاہس لاگہِ نہٕ یہِ کینٛہہ۔ گٔژھِو کٔمِس نِش گٔژھِو، کُس فتوا چھُ تۄہہِ اَنُن؟ درسگاہس لاگہِ نہٕ۔ وۄنۍ دٔپِو تُہۍ، وۄنۍ کیٛاہ چھُ تیٚلہِ دارالعلومن دِوان؟ سوال چھُ، اگر نہٕ درسگاہس لگہِ، یُس اَسہِ گامہٕ لیولہِ پٮ۪ٹھ درسگاہ، اگر نہٕ اَتھ لگہِ، دارالعلومن کتہِ لگہِ؟ چوٗنٛکہِ دارالعلومن منٛز چھُنہٕ پڑھٲیی یٲژ کینٛہہ۔ تتہِ چھُ اَسہِ یتیٖم غریٖب بچہِ پران۔ تِہنٛدۍ اخراجات ہٮ۪کو أسۍ تَمہِ سۭتۍ۔ تَوَے چھِ تِمن گُزٲرِش، تِمن منتظمینن گُزٲرِش، تِم تھاوَن یہِ زکوٰۃ الگ، الگ یہِ پونٛسہٕ۔ اور یُس تِمن کٲنٛسہِ دیُتمُت آسہِ الگ بیت المال خٲطرٕ، یا دارالعلوم خٲطرٕ، سُہ چھُ الگ۔ اَمہِ زکوٰۃ کہِ پونٛسہٕ سۭتۍ ہٮ۪کو نہٕ أکِس اُستاد سُنٛد خرچہٕ بٔرِتھ کینٛہہ۔ یُس اُستاد پرناوان آسہِ بچن، تٔمۍ سُنٛد خرچہٕ ہٮ۪کو نہٕ، صرف ہٮ۪کو تٔمۍ سُنٛد خرچہٕ تٔمۍ سُنٛد تنخواہ منٛز تُلِتھ، یُس زکوٰۃ جمع آسہِ کران۔ فرق کۭژاہ چھِ؟ أکِس ادارس منٛز چھُ، اتہِ چھِ اُستاد ژور، بیٚیہِ چھِ الگ اُستاد، الگ نفر زٕ، تِم چھِ زکوٰۃ کران جمع۔ اکھ چھُ الگ اُستاد ژور یا پانٛژھ یا 10 کۭتیاہ چھِ، تِم کیٛاہ چھِ کران؟ تِم چھِ پرناوان۔ مگر بیٚیہِ چھِ نفر زٕ یا نفر ترٛےٚ، تِم چھِ صرف کمہِ خٲطرٕ؟ تِم چھِ گژھان گامہٕ گوم، تِم چھِ زکوٰۃ کران جمع، تِہُنٛد تنخواہ ہٮ۪کو تَمہِ منٛز تُلِتھ۔ یہِ چھُ مصارفن منٛز یِوان۔ یِتھے پٲٹھۍ بیٛاکھ مصارف چھُ مسکیٖن۔ مسکیٖن گوٚو ییٚمِس نہٕ کِہیٖنۍ۔ مسکیٖن ییٚمِس نہٕ وقتٕچ ژوٚٹ تہِ میسر چھِ۔ یہِ چھُ مصارف۔ یِتھے پٲٹھۍ چھُ مصارف یِہوٚے غریٖب، نادار۔ یِتھے پٲٹھۍ چھُ مصارف ییٚمۍ زکوٰۃ کٔر جمع اور ییٚمۍ سورُے پنُن ٹایم دِنہٕ خٲطرٕ باقٕے کٲم کار کوٚر نہٕ۔ کٕہٕنۍ کٲم کار کوٚر نہٕ۔ اور یِتھے پٲٹھۍ چھُ زکوٰۃ کٮ۪ن مصارفن منٛز یِوان۔ چونکہ سُہ چیٖز چھُنہٕ اَسہِ آز وٕنکٮ۪ن کِہیٖنۍ۔ ییٚمۍ اسلام اوٚن، مگر غلام چھُ، غلامن ہُنٛد دور اوس تیٚلہِ، اوس نہٕ آز ما چھُ غلامن ہُنٛد دور۔ غلام آزاد کرنہٕ خٲطرٕ ہٮ۪کو یہِ زکوٰۃُک رقم أسۍ خرچ کٔرِتھ۔ یُس غلام آسہِ آمُت کرنہٕ، یُس غلام آسہِ بنومُت کٲنٛسہِ، یُس ہسا غلامن ہُنٛد دور اوس۔ چونکہ آز چھُنہٕ اَسہِ سُہ غلامن ہُنٛد دور کینٛہہ، لہذا چھُ یہِ مسائل، یہِ چھُ لیکھِتھ قرآنس اندر چھُ یہِ باضٲبطہٕ أمِس، أہنٛز گردن تہِ ہٮ۪کو أسۍ آزاد، مگر چونکہ وٕنکٮ۪ن چھُنہٕ غلامن ہُنٛد دور۔ تو اتھ یِمن مصارفن منٛز چھُنہٕ کُنہِ جایہِ یہِ آمتُے۔ تُلِو سا، یہِ لٲگِو سا کٔدلس، یہِ لٲگِو سا کُنہِ جایہِ بنڈس، یہِ لٲگِو سا کُنہِ، مطلب، مسافر خانس، نہیں۔ بلکہ تِمن چیٖزن ہٮ۪کو صرف نفلی صدقہٕ لٲگِتھ۔ اگر نفلی صدقہٕ آسہِ، نفلی زکوٰۃ آسہِ، مثلاً کانٛہہ نفر ووت کُن، دوٚپُن، یتھ چھُ میانہِ طرفہٕ صدقہٕ۔ مثلاً، کٲنٛسہِ گُزریو مول، کٲنٛسہِ گُزرے موج، کٲنٛسہِ گُزریو اولاد، کٲنٛسہِ گُزریو کانٛہہ، امہِ پتہٕ چھُ یہِ صدقہٕ تُلان۔ یُس بہٕ ییٚمہِ سٕنٛدِ نٲوۍ صدقہٕ دِوان، یہِ چھَنہٕ زکوٰۃ فرض، یہِ ہٮ۪کو أسۍ کُنہِ رفاہِ عامس پٮ۪ٹھ خرچہٕ، یا کُنہِ ساتہٕ دیُت کٲنٛسہِ نفلی طور پننہِ خوشی، وۄنۍ چھُنہٕ مرنُے یوت کینٛہہ، کانٛہہ آسہِ گُزریومُت تہٕ اَمہِ پتہٕ دی۔ کینٛہہ چھِ گولہٕ وٲلۍ تِتھۍ تہِ آسان، تِم چھِ دَپان، مےٚ چھُ اللہ تعالیٰ ہن یٲری کٔرمٕژ، مےٚ چھُ اللہ تعالیٰ ہن یہِ دولت سوٗزمٕژ، بہٕ ہسا تُلہٕ منٛزٕ رۄپیہِ لَچھ یا منٛزٕ رۄپیَس 10,000، رۄپیَس 4,000 تُلہٕ، یِم دِمہٕ بہٕ بیت المالس۔ اور بیت المال والٮ۪ن چھُ حسابہ تھاوُن الگ، یہِ پونٛسہٕ لگہِ رفاہِ عامس تہِ، تہٕ ہُہ پونٛسہٕ لگہِ نہٕ رفاہِ عامس۔ روٗدا وۄنۍ یاد؟ چونکہ تُہنٛز ٲس گُزٲرِش اوٚتامَتھ کہِ نہ حظ، اَسہِ وَن حظ، أسۍ کَرہاو زکوٰۃ ادا، مگر اَسہِ چھَنہٕ پَتہٕے کہِ زکوٰۃ کۭژاہ چھِ ادا کَرٕنۍ تہٕ کِتھ پٲٹھۍ چھِ ادا کَرٕنۍ۔ اور یُس وۄنۍ سۄنَس کِتھ پٲٹھۍ چھِ زکوٰۃ بَرٕنۍ؟ 2.5%۔ 7.5 تولہٕ سۄن ییٚلہِ بَنہِ، نِصاب چھُ اَمیُک 7.5 تولہٕ سۄن، تِم گٔے 87 گرام۔ کۭتیٛاہ؟ تِم گٔے 87 گرام۔ یِتھے پٲٹھۍ 52.5 تولہٕ چٲنٛدۍ، تِم گٔے 612 گرام۔ ییٚلہِ ییٚمہِ ساتہٕ یوٗتاہ نِصاب واتہِ چاندِ ہُنٛد، تہٕ أمِس پٮ۪ٹھ چھِ اَمہِ ساتہٕ اَتھ زکوٰۃ دِنۍ بَنان فرض۔ اور ییٚمہِ ساتہٕ وۄنۍ مالِ تجارت، اَتھ منٛز کوٗتاہ چھُ وٕچھُن، کوٗتاہ گژھِ آسُن جمع، سورُے خرچہٕ وٲلِتھ کوٗتاہ؟ چاندِ ہُنٛد مقدار، چاندِ ہُنٛد نِصاب، لگ بگ 41 یا 42,000، یوٗتاہ وقتٕچ ریٹ، یوٗتاہ وقتُک قۭمتھ آسہِ چاندِ۔ ٹھیٖک چھا؟ چاندِ ہٕنٛدٮ۪ن 52.5 تولن ہٕنٛدِس قۭمتس برابر۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ وۄنۍ مالک یُس اَسہِ زرعی پیداوار چھُ، اَتھ چھُ اَسہِ عُشُر بَرُن، یا چھُ بَرُن نٮ۪صف عُشُر۔ عُشُر چھُ بَرُن تَتھ زٔمیٖنَس، تَمہِ زٔمیٖن کِس فصلَس، یُس تۄہہِ جوابٕے چھُنہٕ کُس؟ یُس خۄش خُلق آسہِ، نٮ۪صٕف عُشُر کَتھ بَرٕ؟ بہٕ وٕچھٕ نا، اگر تۄہہِ، کیٛازِ مےٚ چھُنا جواب دیُن، نہ سا ژےٚ ووٚنتھا کِنہٕ کِہیٖنۍ، ٹھیٖک چھا؟ بہٕ تہِ چھُس دَپان، مےٚ اوٚتام ووٚن نا مےٚ، یُس فصل آسہِ صرف آسہِ بوٚنمُت صرف بِزنِس خٲطرٕ۔ بِزنِس خٲطرٕ یُس آسہِ آمُت، تَتھ چھُ تِتھَے پٲٹھۍ بَرُن، یِتھ پٲٹھۍ بِزنِس منٛز بَران 2.5%۔ ٹھیٖک چھا؟ سۄن کوٚتَس تام یہِ رقم واتان؟ ہاں؟ یہِ پونٛڈ آسان، تِم ما چھِ یِوان گرٛامَن منٛز کِہیٖنۍ؟ تِم کیٛاہ چھِنہٕ گرٛامَن منٛز؟ تَتھ تہِ گرٛام چھُ۔ پونٛڈ چھِ الگ۔ تَتھ تہِ چھُ گرٛام۔ گرٛام چھُ ہر کُنہِ۔ گرٛام چھُ ہر کُنہِ۔ وۄنۍ چھُ تَتھ چھُ باسان اَسہِ، تَتھ چھُنہٕ لیس گژھان، اگر کٕنُن آسہِ، لیس چھُنہٕ گژھان۔ یا گرٛام چھُ ہر کُنہِ، شاید 10 گرٛام آسہِ، کِنہٕ 8 گرٛام؟ 8 گرٛام، ہاں؟ تَتھ چھُ گرٛام چھُ ہر کُنہِ۔ ییٚمہِ ساتہٕ گرٛام سۄنٕکۍ ٲسۍ 87 گرٛام بَنان، تہٕ ییٚمِس نِش سۄن آسہِ، اور ییٚمِس نِش سۄن آسہِ، ییٚمِس نِش پونٛسہٕ آسہِ، تٔمِس چھُ بَرُن کَمہِ مقدار حِساب؟ چاندِ ہِنٛدِ مقدار حِساب۔ یعنی چاندِ ہُنٛد مقدار ییٚلہِ 52.5 تولہٕ چاندِ تٔمِس نِش بَنان، یا تَمیُک قۭمَتھ۔ یعنی تِم گٔے 41,000 رۄپیہِ۔ ییٚمہِ ساتہٕ 41,000 رۄپیہِ جمع آسان، سورُے خرچہٕ تُلِتھ، أمِس پٮ۪ٹھ چھُ زکوٰۃ بَرُن فرض۔ گٔیا مسلہٕ کلیئر؟ اور بیٚیہِ تہِ آسہِ کُنہِ ساتہٕ کانٛہہ سوال، سُہ ہیٚکِو اَمہِ پَتہٕ تہِ کٔرِتھ۔ اللہ تعالیٰ دِیِن منٛز عمل کرنُک توفیق۔ یا اللہ، از کر سانٮ۪ن گۄناہن معاف۔ یا اللہ، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یہِ کینٛژھا ووٚن، یا اللہ، تہِ کر قبوٗل۔ یا اللہ، یہِ کینٛژھا ووٚن، یا اللہ، تہِ کر قبوٗل۔ یا اللہ، یہِ کینٛژھا موٚنگ تہِ کر قبوٗل۔ یا اللہ، یہِ کینٛژھا منٛگنے روٗد۔ یا اللہ، یہِ کینٛژھا رُت منٛگنے روٗد تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا رُت منٛگنے روٗد تہِ کر عطا۔ یا اللہ، از چھِ منٛگان، از کر سٲنۍ سختی سہل تہٕ آسان۔ یا اللہ، از کر سٲنۍ پریشٲنی دوٗر۔ از کر سٲنۍ غم تہٕ ہم دوٗر۔ یا اللہ، از کر سٲنۍ سختی سہل تہٕ آسان۔ یا اللہ، یِم بیمار تِمن شفا، حٲضِر بیمارن شفا۔ یا اللہ، اکھ دوست، أمِس چھُنہٕ اولاد کِہیٖنۍ۔ یا اللہ، أمِس سوز تہٕ نیک اولاد۔ یا اللہ، بے اولادن سوزس نیک اولاد۔ یا اللہ، بے اولادن سوزس نیک اولاد۔ یا اللہ، بے اولادن سوزس نیک اولاد۔ یا اللہ، یِمن چھِ اولاد سوٗزِتھ، تِمن ہاو پنٕنٮ۪ن اولادن ہُنٛد بہار۔ اَسہِ ہاو پنٕنٮ۪ن اولادن ہُنٛد رُت بہار۔ یا اللہ، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، یِم بیمار تِمن شفا، حٲضِر بیمارن شفا، ییٚمہِ جماعت کٮ۪ن بیمارن شفا۔ یا اللہ، یِم یتھ وبٲیی مرضس منٛز مبتلا گٔمٕتۍ، یا اللہ، تِم کرُکھ آزاد۔ یا اللہ، تِمن بخش شفا، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔